ہاکھ، یہِ گوٚو اَکہِ قٕسمُک ہاکھ یُس ییٚتہِ دٔستیاب چھُ۔ یُس موم ہٮ۪تھ چھِ آسان یہِ ماچھ، یہِ چھِ یِوان کٕننہٕ ییٚتہِ۔ تہٕ یہِ گوٚو، یِم چھِ سٲری مُختٔلِف مُختٔلِف قٕسمہٕ ژامنہِ۔ تہٕ چھِ یِہوٚے ڈوٗن تہٕ ہُہ آسان مِکٕس کٔرِتھ تَتھ۔ السلام علیکم۔ آز ہاوو تۄہہِ بہٕ أزکِس ویٖڈیوَس منٛز یُس ٹرکی منٛز یُس سنڈے مارکیٹ آسان چھِ، یہِ کیُتھ چھُ آسان تہٕ بیٚیہِ کیٛاہ فرق چھِ کٔشیٖرِ ہِنٛدِ سنڈے مارکیٹس تہٕ ییٚتہِ سنڈے مارکیٹس منٛز۔ یُس مےٚ پٔتۍ کِنۍ تُہۍ اَکھ گلی چھِو وٕنکیٚس وٕچھان، یہِ چھِ عام طور اَکھ سڑک۔ اَتھ سڑکہِ چھِ وٕنکیٚس کران بنٛد، اَتھ سڑک کران سڑکہِ پوٗرٕ بنٛد تہٕ اَتھ چھِ لگان مارکیٹ، یِتھ کٔنۍ ہر کُنہِ جایہِ چھِ آسان۔ مان ژٕ، یُس سنڈے مارکیٹ کنسپٹ چھِ، یہِ چھِ سارنٕے مُلکن منٛز، سارنٕے شہرن منٛز، سارنٕے جاین دٔستیاب۔ تہٕ آز ہاوو تۄہہِ بہٕ ییٚتہِ کِتھ کٔنۍ چھِ آسان تہٕ بیٚیہِ کیٛاہ ریٹ کیٛاہ چھِ۔ أکِس چھِ اژان أسۍ گۄڈٕ مارکیٹ، یہِ چھِ اَکہِ سایڈُک اٮ۪نٹرنس مارکیٹَس۔ یہِ چھِ عام طور سڑک، عام طور سانہِ سڑک۔ وٕنکیٚس چھِ مارکیٹ خٲطرٕ یَلہٕ۔ یِم گٔے سانہِ گُرن، اَتھ پٮ۪ٹھ بَناوو أسۍ اَکھ الگ ویٖڈیو برونٛٹھ کُن۔ گُرنَن ہُنٛد، أسۍ چھِ آسان وٕنکیٚس مارکیٹَس منٛز۔ یِم گٔے، ییٚتہِ چھِ دالہٕ، یِم گٔے گٲرۍ، یِم وَندَس منٛز چھِ آسان۔ 20 لیٖرا گٔے، ضربہِ دِمو 5، گٔے 80 رۄپیہِ چھِ کِلوٗ۔ یہِ گوٚو سٲنۍ سبزی، یِم گٔے چُکندر، یِم، شور چھِ واریاہ۔ گٔے دانہِ وَل سبزی۔ مین چھِ ہاکھ۔ یہِ گوٚو اَکہِ قٕسمُک ہاکھ یُس ییٚتہِ دٔستیاب چھِ۔ یِتھ کٔنۍ کٔشیٖرِ یٲژ منٛز چھِنہٕ ہاکھ کینٛہہ، ٹرکی منٛز تہِ چھِ کُنہِ کُنہِ جایہِ ہاکھ دٔستیاب۔ یہِ گٔے رازما دال، ییٚتِچ فیمَس، مشہوٗر رازما دال۔ ییٚتہِ چھِ زٕ ترٛےٚ قٕسٕم، مان ژٕ، بارہمولہ رازما دال، سوپور رازما دال، تہٕ تَمہِ حِساب چھِ یہِ واریاہ وٕنکیٚس سَستہٕ۔ 1 لیٖرا چھِ 5 لیٖرا، 5 رۄپیہِ وٕنکیٚس۔ تہٕ یُس تُہۍ ریٹ وٕچھان چھِو، چاہے 10 چھِ، 20 چھِ، اَتھ دِیِو ضربہِ 5، تَتہِ یہِ نیرِ، سُہ روزِ اَمِچ ہِندُستٲنۍ ریٹ۔ کیٛازِکہِ ییٚتہِ چھِ اِکانمی تھوڑا مسلہٕ، سُہ کَرو أسۍ بٕتھِ کُن کُنہِ ویٖڈیوَس منٛز ایٚکٕسپٕلین۔ یہِ گوٚو ہاکھ، مُجہِ ہاکھ، یا کیٛاہ، کُس ہاکھ چھِس وَنان۔ یہِ گوٚو، یُس گۄڈٕنیُک اٮ۪نٹرنس چھِ، یہِ چھِ دُبے ہِنٛدۍ پٲٹھۍ، کِنہٕ تَتہِ اَکھ سُہ واٹر فرنٛٹ مارکیٹ اوس، تَتھ منٛز آسان گۄڈٕ سبزی یٲژ زیادٕ، بَٹہٕ مالیُن، یِتھ کٔنۍ کٔشیٖرِ منٛز بَٹہٕ مالیُن چھِ۔ یِم گٔے مستوٗراتَن ہِنٛدۍ سکارف، چیٖز، گِفٹ وِفٹ، یِم گٔے پَلو۔ اگر 40 لیٖرا چھِ لیکھِتھ، 40 ضربہِ 5 گوٚو 200 رۄپیہِ چھِ یہِ ٹرٛاوزَر۔ گٔے کیلہٕ، ییٚتہِ چھِ کیلہٕ تھوڑا درٛۄجہِ آسان، کیٛازِکہِ ییٚتہِ چھِ پننہِ کیلہٕ نیران کینٛہہ، مگر یُس یہِ چھِ سنٛگتر چھِ، یہِ گوٚو ماچھ، پیٚکمِز، پیٚکمِز گوٚو دَچھَس، دَچھِ سۭتۍ یِوان بَناونہٕ اَکھ خاص چیٖز۔ یِم گٔے مُختٔلِف جایَن ہِنٛدۍ گٲرۍ، بارہمولہ گٲرۍ، سوپور گٲرۍ، کھۄنمہٕ گٲرۍ، ییٚتہِ چھِ واریاہ، تہٕ اَوَے چھِ مُختٔلِف ریٹ۔ اَکھ چھِ 25 لیٖرا، بیٛاکھ چھِ 30 لیٖرا، بیٛاکھ آسہِ 50 لیٖرا، کالٹی حِساب۔ یِم گٔے سٲنۍ ڈرٛاے فرٛوٗٹ۔ ڈوٗنۍ کیٛاہ چھِ ریٹ؟ ڈوٗنۍ چھِ 25، 25 لیٖرا گٔے 120 رۄپیہِ۔ ڈوٗنۍ چھِ تھوڑا سَستَے۔ تۄہہِ ہاوو وٕنکیٚس مین یُس نہٕ کٔشیٖرِ منٛز چیٖز لَبنہٕ چھِ یِوان کِہیٖنۍ، سُہ گٔے ییٚتہِ تھٔنۍ، چیٖز۔ ییٚکیٛاہ یُس تُہۍ وٕچھان چھِو وٕنکیٚس، اَتھ چھِ گژھان رَش تہِ زیادٕ۔ یہِ گٔے مُختٔلِف قٕسمٕچہِ ژامنہِ۔ اَتھ چھِ وَنان یَپٲرۍ چھِ۔ یِم چھِ سارے مُختٔلِف مُختٔلِف قٕسمٕچ ژامنہِ تہٕ بیٚیہِ چھِنہٕ Evet, buyurun, haydi bakalım, haydi bakalım. Kaliteler kampanyada, kaliteler kampanyada. Ne kadardır o? یہِ گوٚو فرٛٮ۪نٛچ پٔنیٖر، یَتھ وَنان چھِ أسۍ فرٛٮ۪نٛچ چیٖز، تَمی ٹایپُک اَکھ چیٖز۔ Ne kadardır o? 27 lira bu tuttu. Ne kadar? 27 lira. أسۍ کَرو کَنٹِنیوٗ، کیٛازِکہِ یِم خاص چیٖز چھِ، تِمَن پٮ۪ٹھ کَرو أسۍ ڈِٹیل ویٖڈیو بَناونٕچ کوٗشِش، چاہے گاڈٕ چھِ، تھٔنۍ چھِ، ژامَن چھِ، تہٕ کیٛاہ یِم چھِ اَسہِ، اَتھ چھِ تھوڑا ڈِسکرایب کٔرِتھ، دَچھ۔ 7.5 لیرا ضربِ 5 گوٚو لگ بگ 48 لیرا۔ یہِ گوٚو ییٚتیُک ماچھ، مُختٔلِف قٕسمُک ماچھ۔ پیکمیز، اُزُم پیکمیز، یَتھ چھِ ہٲوِتھ دَچھ۔ یِم گٔے بیٛٲلۍ، یِم کٕنان چھِ پَتہٕ، وَوان چھِ۔ مُختٔلِف مُختٔلِف قٕسمٕکۍ بیٛٲلۍ۔ ٹرکی منٛز چھِ ساروی کھۄتہٕ درٛوٚگ ماچھ 18,000، 20,000، 30,000 رۄپیہِ کِلوٗ گژھان، کیٛازِکہِ سُہ چھُ آسان اَکھ ہیوی، مطلب ہِمالین ماچھ۔ تُہۍ تہِ ہیٚکِو کٔشیٖرِ منٛز البیرا والٮ۪ن ہُنٛد بہتریٖن ماچھ، سٔدٕر ماچھ ٹرٛاے کٔرِتھ۔ لِنک چھِ بۄنہٕ کَنٮ۪تھ دِتھ۔ تہٕ وۄنۍ مۄکلیو سبزی مارکیٹ مۄکلیو، ییٚکیٛاہ ییٚتٮ۪تھ چھِ ہاکھ، یہِ چھِ ییٚتِچ CMO building یُس تُہۍ وٕچھان چھِو۔ تہٕ وۄنۍ آسو أسۍ بیٚکِس مارکیٹَس منٛز، یہِ چھِ مین سڑک، وۄنۍ کَرو کرٛاس۔ تہٕ أسۍ وۄنۍ پَلو مارکیٹَس منٛز واپَس، سڑا زیادٕ زنان مارکیٹ۔ تُہۍ وٕچھِو خٲلی اَکھ چیٖز ییٚتہِ اِمپاٹَنٛٹ، سۄ گٔے صفٲیی۔ تُہۍ وٕچھِو واریاہ کَم ژھۄٹھ سڑکَن پٮ۪ٹھ، سڑکہٕ چھِ صاف۔ نَتہٕ اگر یُس کٔشیٖرِ ہُنٛد یا بیٚیہِ کُنہِ جایہِ سَنڈے مارکیٹ چھُ آسان، تَتھ آسان ژھۄٹٕے یوت۔ کیٛازِکہِ سَنڈے مارکیٹ لُکھ چھِ آسان آمٕتۍ، ییٖتیٛاہ لُکھ آسان تَتہِ تیوٗتاہ زیادٕ ژھۄٹھ۔ مگر ییٚتہِ چھِنہٕ سُہ حِساب کینٛہہ۔ ییٚتہِ چھِ اگر لُکھ تہِ چھِ، سارنٕے آسان ژھۄٹھ پنٛنٮ۪ن چَندَن منٛز، ڈسٹ بِنَن منٛز، سُہ چھُ آسان پوٗرٕ اَصٕل پٲٹھۍ۔ یِمو اَکھ لُکَن منٛز چھُ سٮ۪نس آمُت وارٕ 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 اِنڈیوٗس آمُت کَرنہٕ کہِ ژھۄٹھ چھُنہٕ ترٛاوُن سڑکَن پٮ۪ٹھ کینٛہہ۔ أسۍ تَرو وٕنکیٚس نیٚبٕرۍ کِنۍ۔ یِم گٔے ییٚتہِ چَمچہِ وَمچہِ، یِم چیٖز چھِ۔ A101 market گوٚو سُہ ٹرکی ہُنٛد سُپر مارکیٹ، سَستہٕ سُپر مارکیٹَن منٛز اَکھ۔ اگر تُہۍ یور چھِو یِوان، ییٚتہِ چھِ A101 چھِ، بِم چھِ یا شاک چھِ، یِم چھِ کینٛہہ مارکیٹ یِم تھوڑا باقیو مارکیٹو تھوڑا سَستہٕ ریٹ چھِ آسان۔ یِم گٔے جیکٮ۪ٹ۔ ہاں، مگر یہِ چھِ بیٛاکھ چیٖز، یہِ چھِنہٕ سیکنڈ ہینڈ چیٖز کٕنان یِم کینٛہہ۔ یہِ چھُ آسان سورُے نوٚو، ییٚتہِ چھِنہٕ سیکنڈ ہینڈ مارکیٹ ہُنٛد کِہیٖنۍ۔ یہِ گوٚو ٹیبٕل یَتھ پٮ۪ٹھ بیٚہوان چھِ، ٹوٗل آسان تَتھ ریسٹورنٛٹ منٛز آسان، ییٚتہِ لُکھ چھِ بیٚہوان۔ یِم گٔے، یَتھ منٛز چھِ کَران جَنرٔلی برٛیکفاسٹ کَران سٔرٕو یَتھ منٛز پانٛژھ، یَتھ منٛز اَکھ اَکہِ قٕسمٕچ ژامَن، بیٚیہِ قٕسمٕچ ژامَن، بیٚیہِ قٕسمٕچ ژامَن، زَیتوٗن تیٖل ویٖل سورُے تھاوان أکِس نفرَس خٲطرٕ سٔرٕو کَرنہٕ خٲطرٕ۔ تھٲلۍ اَکہِ حِسابہٕ یَتھ وَنو تھٲلۍ۔ یہِ گٔے یَتھ پٮ۪ٹھ ژوٚٹ چھِ بَناوان یا کَلچرَل یِم ژۄچہِ وۄچہِ چھِ بَناوان، تَتھ چھِ آسان بٔڑۍ چیٖز ضوٚرَتھ، تِم بوٹ ضوٚرَتھ۔ یِم گٔے پَتہٕ ٹوٗکرِ ووٗکرِ۔ یہِ، اَمہِ برونٛٹھ چھُ مےٚ ووٚنمُت کینٛہہ ویٖڈیوز منٛز، ٹرکی منٛز چھِ ساروی کھۄتہٕ زیادٕ مشہوٗر اِنجیٖر۔ یہِ گوٚو سُے واپَس سُہ کرٛہُن دَچھ، یَتھ چھِ دَچھ یا باقٕے چیٖز چھِ۔ پَتہٕ چھِ یِہوٚے ڈوٗن تہٕ ہُہ آسان مِکٕس کٔرِتھ، تَتھ چھِ پَتہٕ بَناوان یِم اَکھ فُڈ، اَکھ خاص اَکھ چیٖز تَمہِ حِسابَس منٛز۔ یہِ گٔے ڈرٛاے فرٛوٗٹٕس، یِم گٔے مصالہٕ۔ مصالہٕ چھِنہٕ زیادٕ اِستعمال کَران کینٛہہ، مگر توتہِ چھِ یِوان، یِم چھِ یِوان چٮ۪وان۔ ییٚکیٛاہ یِم تہِ پوش ووش تُہۍ وٕچھان چھِو، اَتھ چھِ ترٛاوان گرم آبَس منٛز، یِتھ کٔنۍ أسۍ قہوٕ چھِ بَناوان، تہٕ یِم چھِ پَتہٕ اَتھ یِتھَے کٔٹھۍ چٮ۪وان ایز قہوٕ، ایز علاج زُکام وُکامَس خٲطرٕ۔ ہیوٚتُن مارکیٹ مۄکلُن، وۄنۍ وٲتۍ أسۍ شاپِنٛگ۔ یہِ گٔے ییٚتِچ اَلہٕ۔ یِم گٔے ییٚتِچ اَلہٕ، مَکٲے۔ یہِ چھُ وۄنۍ مارکیٹُک بیٛاکھ سایڈ۔ اگر یورٕ یِمو، یورٕ گژھِ سٹاٹ، سانہِ خٲطرٕ گوٚو یہِ مارکیٹُک اینٛڈ۔ تہٕ بیٚیہِ چھِ دٔچھِنۍ کھووُر تہِ وِنٛگٕس نیران، تہٕ تور ژاے نہٕ أسۍ کینٛہہ۔ یہِ گوٚو ماچھ، یہِ چھُ تۭرِ سۭتۍ لٔگِتھ گوٚمُت۔ یہِ گوٚو، اَتھ وَنان پیٚتٮ۪ک بَل۔ یہِ چھُ آسان یہِ ہٮ۪تھ، موم ہٮ۪تھ چھِ آسان یہِ ماچھ، یہِ چھِ یِوان کٕننہٕ ییٚتہِ۔ تہٕ یہِ گوٚو رُہَن۔ رُہَن چھِ 10 لیرا، یعنی 50 رۄپیہِ چھِ رُہَن کِلوٗ۔ کٔشیٖرِ منٛز کیٛاہ ریٹ چھِ، سُہ چھَنہٕ وٕنکیٚس پَے کینٛہہ۔ تہٕ 50 رۄپیہِ گوٚو واریاہ سَستہٕ اَکہِ حِساب۔ یہِ گوٚو بیٚیہِ یِہوٚے۔ تہٕ یُس تُہۍ وٕنکیٚس وٕچھان چھِو، ییٚتٮ۪تھ مۄکلیو یہِ مارکیٹ۔ یہِ گوٚو ییٚتیُک شاپِنٛگ سٮ۪نٹَر، یُس ریٖسٮ۪نٛٹلی یَلہٕ گوٚو، یہِ اوس رَتہٕ بنٛد۔ یِم گاڑِ یِوان چھِ، اَسہِ نِش چھِ سڑک، یُس مےٚ اَمہِ برونٛٹھ وٕچھ، اَسہِ چھِ سڑک۔ یِم گٔژھ یہِ سڑک وَتھ ٲس، سۄ چھِ یِوان پَتہٕ کَرنہٕ یہِ سڑک استعمال۔ یہِ چھِ آسان عام طور آسان یہِ وَن وے، وٕنکیٚس چھِ گژھان یہِ سڑک، یُس یور سڑک چھِ نیران ہور، سۄ چھِ وٕنکیٚس ٹوٗ وے گژھان، اَوَے چھِ سارے گاڑِ یور کُن پھیران۔ یہِ گٔے وَتھ، یہِ گوٚو مارکیٹ ییٚتٮ۪تھ ختم۔ تہٕ اِنشاء اللہ بیٚیہِ کُنہِ ویٖڈیوَس منٛز کَرو بیٚیہِ مُلاقات۔ السلام علیکم۔